ریکارڈ چھُ مگر پھٕٹراوُن، ہا؟ 1500 چھِ زینٕنۍ۔ پَکھ سا، بسم اللہ۔ شاباش۔ کمپلسری چھِ ترٛیش تہِ، یعنی چیٚنۍ کنٹِنیوٗ۔ ژٕ اینڈس چےٚ تہٕ گۄڈٕنیتھ، اَسہِ چھِنہٕ تَتھ سۭتۍ کینٛہہ۔ فی الحال چھِ اَمہِ پَتہٕ 34، ہا؟ السلام علیکم، کشمیٖری فُڈ چیلنج کہِ طرفہٕ وٲتۍ أسۍ آز بیٚیہِ چِلن گرِل تہٕ ییٚتٮ۪تھ چھُ اَسہِ چیلنج تھاوُن۔ آلریڈی کٔرۍ اَسہِ ییٖتیٛاہ چیلنج، ہا؟ البتہ یُس زَن آز چیلنج چھُ تھاوُن، سُہ چھُ اکھ اِمپاٹنٹ۔ بہٕ وَنہٕ سُہ کیٛازِ چھُ اِمپاٹنٹ۔ سُہ چھُ اَمہِ موٗجوٗب کہِ ییٚتنَس چھُ بوے اکھ آمُت ہٲروَنُک۔ تٔمۍ کوٚر سُہ 34 سیکنڈن کمپلیٖٹ۔ کوٗتاہ؟ 34 سیکنڈ۔ تۄہہِ پٮ۪ٹھ چھِ اُمید، کیٛازِ یُس زَن ہُہ چھُنہ ہُہ بوے ہُپٲرۍ، یا اوترٕ آسہِ بِریانی منٛز، تہٕ أمۍ کوٚر سُہ کمپلیٖٹ کۭتِس کالَس؟ مِنٹَس منٛز، مگر پوٗرٕ نہٕ، أڑہَن ہُرے۔ تہٕ تُہۍ کوٗتاہ ٹایم دِیِو؟ بہٕ کَرٕ کوٗشِش۔ تُہۍ چھِو آمٕتۍ کَتہِ پٮ۪ٹھ؟ گٔنۍ ژۄکپورِ پٮ۪ٹھ آیوٕ تُہۍ؟ آز ٲسۍ أسۍ تور تہِ گٔمٕتۍ۔ تَتہِ توتہِ چیلنج آز۔ تۄہہِ وٕچھوٕ حظ؟ اہن حظ۔ کوٗتاہ ٹایم دیُت یَتھ؟ بہٕ کَرٕ کوٗشِش تَمہِ کھۄتہٕ کَمٕے۔ تَمہِ کھۄتہٕ کَم۔ یوٗتاہ ٹایم لِمِٹ چھُ، تَمہِ کھۄتہٕ کَم۔ اَسہِ چھُ تھوٚمُت 35 سیکنڈ۔ بہٕ حظ کَرٕ کوٗشِش 30 سیکنڈ۔ ناو کیٛاہ چھُو تۄہہِ؟ مےٚ چھُ ناو یحییٰ۔ یحییٰ، تُہۍ کیٛاہ کٲم چھِو کران؟ بہٕ حظ چھُس سٹوٗڈنٛٹ۔ چلو، ییٚمۍ سُنٛد یور یُن چھُ، بہٕ چھُسے ژےٚ سِلیوٗٹ کران۔ کیٛازِ؟ تَتہِ پٮ۪ٹھ آو سُہ کِلوٗمیٖٹر جورٕ آسان 5 مِنٹ۔ کیٛازِ یُتھُے أسۍ وٲتۍ تور گٔے، اَسہِ باسیو تھوڑا سا کیٛاہ؟ دُشوارٕے، دُشوارٕے۔ دوٚیِم چیٖز چھُ یہِ کہِ ژٕ آوُکھ تَتہِ پٮ۪ٹھ، ژٕ آوُکھ نہٕ کھیٚنہِ کینٛہہ، ژےٚ آسنَے زٕ وجوٗہات آسنَے ژےٚ یور یِنٕچ۔ اَکھ یاد دِ ژےٚ چھُے سوشَل میٖڈیاہَس کھسُن۔ دوٚیِم چیٖز یہِ کہِ ژےٚ چھُے ہاوُن کہِ نہ سا بہٕ ہسا چھُس فُڈی۔ وۄنۍ چھِ ژےٚ پٮ۪ٹھ ڈِپٮ۪نٛڈ ژٕ کیٛاہ کَرَکھ۔ ترٛیٚیِم چیٖز یہِ کہِ ییٚتنَس جُڑے، مطلب ییٖتیٛاہ آیہِ أسۍ ییٚتنَس، کۭتیٛاہ چھِ؟ تحصیٖلدار چھُ اوکے بِہِتھ۔ یہِ چھُ تحصیٖلدارَس، کیٛاہ چھُ علاقُک؟ تحصیٖلدار تہِ چھُ وٕچھان، ہا؟ تی حظ؟ تہٕ وٕنہِ اوس اَکھ، تٔمۍ ووٚن، مےٚ ہسا چھُ بَنُن DC۔ ژےٚ کیٛاہ چھُے بَنُن؟ مےٚ حظ؟ مےٚ حظ، مےٚ چھُ CM بَنُن۔ CM، chief minister. آ، چیٖف مِنِسٹر۔ اللہ تعالیٰ بَنٲینَے، ہاں؟ تہٕ اِنشاءاللہ۔ دوٚیِم پارٹِسِپٮ۪نٛٹ چھِ یَپٲرۍ۔ تۄہہِ کیٛاہ چھُو ناو؟ اِشفاق صٲب۔ تُہۍ کیٛاہ چھِو کران؟ بہٕ چھُس پَران۔ بِریانی کیٛاہ کوٚروٕ تۄہہِ؟ شرٛوپییا پَتہٕ اَصٕل پٲٹھۍ سۄ؟ ہاں؟ اَسُن چھُنہٕ مگر آز کینٛہہ۔ اَسُن چھُنہٕ آز کینٛہہ۔ یِم ٲسۍ اَسہِ وَنان کہِ أسۍ کَرو یہِ چیلنج، ضروٗری چھِنہٕ یِم زینَن، یِم ہٮ۪کَن ہورِتھ تہِ۔ کیٛازِ؟ کیٛازِکہِ اگر یہِ زینہِ، مےٚ چھُنہٕ باسان تیٚلہِ ہیٚکہِ کانٛہہ کَمپٕلیٖٹ کٔرِتھ۔ کیٛازِ؟ کیٛازِ؟ ژٕ لَگ وَن کیٛازِ؟ کیٛازِ أمۍ کوٚر یَوٕ واریاہ۔ مےٚ باسیو نا، مےٚ باسیو یہِ۔ چلو، تُہۍ کٔرِو یَتھ منٛز اِنشاءاللہ۔ کیٛاہ؟ تہٕ کوٗتاہ ٹایم دِیِو تُہۍ؟ تۄہہِ وٕچھِو وۄنۍ دۄن ترٛٮ۪ن ہُنٛد وٕچھِو تُہۍ ییٚتنَس۔ تُہۍ کوٗتاہ ٹایم دِیِو؟ نصیحت اَکھ چھِ کَرٕنۍ۔ ڈرٛگسو نِش چھُ روزُن دوٗر۔ بیٚیہِ کانٛہہ؟ ژےٚ ووٚن اَکھٕے۔ اچھا، مےٚ ووٚن اَکھٕے۔ یہِ پَزِ مانُن۔ تہٕ ییٚتنَس بوے، تۄہہِ چھُو ڈایلاگ اَکھ وَنُن۔ کانٛہہ تہِ جوک، ییٚتہِ پٮ۪ٹھ اَسُن یی۔ مےٚ ییٖتَن اَسُن یا یِمَن ییٖتَن اَسُن، یا مَتہٕ ییٖتَن اَسُن تہِ کِہیٖنۍ۔ دٔلیٖل اَکھ چھِ وَنٕنۍ۔ مےٚ حظ تَگہِ نہٕ دٔلیٖل وَنٕنۍ۔ کِہیٖنۍ نہٕ۔ نہ۔ بہٕ چھُس پانَے دٔلیٖل بَنیومُت۔ بَنیومُت پانَے دٔلیٖل، ہا؟ تہٕ توتہِ ہٮ۪کَکھ ژٕ کِہیٖنۍ ؤنِتھ وۄنۍ؟ نہ حظ، نہ۔ بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ جوک۔ یہِ کیٛاہ چھُ بوے، مےٚ چھِ یہِ پَے، اچھا، یہِ وَنہِ اچھا، بہٕ تہِ ڈایلاگ۔ A to J یَس تام چھِ بوزناوُن، توتہِ ہٮ۪کہٕ ؤنِتھ ژٕ؟ اہن حظ، بہٕ حظ بوزناوٕ۔ A B C D E F G H I J K L M N O P۔ آ، J C تام ووٚن نا مےٚ۔ ژٕ کیٛازِ گوٚکھ آوُٹ؟ چلو۔ أنِو سا یِمَن خٲطرٕ۔ ہے نا، کَتہِ سُہ حظ ووٚنُے یہِ۔ پَکھ سا۔ موموز زٕ پلیٹ وٲتۍ اَسہِ، یعنی چِلی۔ 10 تۄہہِ، 10 تۄہہِ۔ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو، 10، 11۔ 11 اَکھ تُلِو واپسٕے۔ 10 چھِ، 10 چھِ۔ آ، ترٛیش تھاوو نا تۄہہِ۔ مگر چھِ یِم کیٛاہ؟ یِم کیٛاہ چھِ؟ یِمے یِم چِلی۔ آ، وۄنۍ چھُ تۄہہِ پانَس تام۔ سٹارٹ کرو أسۍ؟ ہاں؟ اہن حظ۔ پٔکِو تیٚلہِ۔ بسم اللہ چھِ کَرُن پانَے، ہا؟ ریکارڈ چھِ مگر پھٕٹراوُن، ہا؟ 1500 چھِ زینٕنۍ۔ پَکھ سا، بسم اللہ۔ شاباش۔ کمپلسری چھِ ترٛیش تہِ، یعنی چیٚنۍ کنٹِنیوٗ۔ ژٕ اینڈس چےٚ تہٕ گۄڈٕنیتھ، اَسہِ چھُنہٕ تَتھ سۭتۍ کینٛہہ۔ فی الحال چھِ اَمہِ پَتہٕ 34، ہاں؟ تَتھ منٛز ژھٮ۪نان آز بیٚیہِ زٕ ترٛےٚ۔ 17 سیکنڈ گٔے، ہاں؟ آز نَنہِ یِمَن، تِم کیٛاہ چھِ ٲسمٕتۍ یِم پٔتِم یَتھ چیلنجَس منٛز چھِ آمٕتۍ، تِم کٮ۪ن۔ ناو کیٛاہ چھُ یِمَن؟ راہِل صٲب، تُہۍ گٔیِو کَتھ منٛز آوُٹ؟ گۄڈٕنِکِس وِنرَس منٛز۔ دوٚیمِس منٛز چھِو تُہۍ پَکان۔ چیلنج گژھِ سٹاپ، پَتہٕ چھُنہٕ کھیوٚن کِہیٖنۍ۔ چیلنج سٹاپ، مۄکلیو۔ یُتُے اوس۔ کیٛاہ اوس؟ یُتُے۔ وۄنۍ چھُنہٕ کھیوٚن کِہیٖنۍ۔ یُس ہا؟ وَٹ سا۔ ؤٹِو۔ وۄنۍ کوٗتاہ گوٚو؟ ییٚمِس کٔژ گٔے؟ شےٚ۔ ہُمِس گٔے سَتھ۔ چلو۔ وۄنۍ کیٛاہ باسیو تۄہہِ چیلنجَس منٛز؟ ہاں؟ واریاہ ہارڈ چھُ۔ اہن حظ، واریاہ ہارڈ چھُ۔ ہاں؟ حد کھۄتہٕ زیادٕ چھُ نا؟ اَمہِ حساب کوٗتاہ ٹایم گوٚژھ آسُن اَتھ؟ 1 مِنٹ۔ ہاں؟ برابر 1 مِنٹ۔ تہٕ تُہۍ کیٛاہ چھِو وَنان؟ تُہۍ تہِ آوُٹٕے ییٚمہِ لَٹہِ تہِ۔ ژٕ ما کَرَکھ ٹرٛاے؟ ؤتھِو تیٚلہِ، ؤتھِو۔ پَکھ سا ہے۔